السلام علیکم دوستو۔ کلاس ناینتھ خٲطرٕ چھُ یہِ لیکچر نمبر 3۔ تہٕ وُنیُک تام یُس اَسہِ یَتھ کلاس ناینتھَس منٛز فزکس پورشنَس منٛز پوٚر، سُہ پوٚر اَسہِ chapter number 8، that is motion. تہٕ موشنَس منٛز کوٚر مےٚ ڈِسکرایب موشن کَتھ چھِ أسۍ وَنان، ریسٹ کَتھ چھِ أسۍ وَنان۔ تَتھ منٛز آیہِ اَسہِ زٕ اِمپاٹنٹ کنسیپٹ، اَکھ آو ڈِسٹینسُک کنسیپٹ، بیٛاکھ آو ڈِسپلیسمنٹُک کنسیپٹ۔ کلیئر؟ تہٕ وۄنۍ کَرو أسۍ یِہوٚے ڈِسٹینس تہٕ ڈِسپلیسمنٹُک کنسیپٹ تھوڑا بہت اِلابریٹ، تھوڑا بہت مور انڈرسٹینڈ۔ کلیئر؟ تہٕ تھوڑا بہت مور انڈرسٹینڈ کَمہِ سۭتۍ کَرو أسۍ یہِ؟ تہٕ that is question کَرو أسۍ اَتھ پٮ۪ٹھ۔ کلیئر؟ تہٕ ییٚمہِ ساتہٕ أسۍ اَتھ پٮ۪ٹھ کوسچن کَرو، تہٕ اَسہِ گژھِ یہِ کلیئر زِ ڈِسٹینس کیٛاہ گوٚو تہٕ ڈِسپلیسمنٹ کیٛاہ گوٚو۔ کلیئر؟ تہٕ یِم یَتھ پٮ۪ٹھ مےٚ کوسچنز کَرٕنۍ چھِ، یِم کوسچنز چھِ بیسِکلی NCERT questions. Clear? تہٕ یِمے کَرو أسۍ اِلابریٹ، یعنی کہِ یِمے کَرو أسۍ ڈِسکس کوسچنز۔ تہٕ فرسٹ کوسچن یُس أسۍ کَرو یَتھ پٮ۪ٹھ، یِمو کوسچنو سۭتۍ کیٛاہ گژھِ اَسہِ انڈرسٹینڈ؟ گژھِ اَسہِ basic difference between distance and displacement۔ یِمن دۄنوٕنی ہٕنٛز ڈِفرنس گژھِ اَسہِ کلیئر۔ کوسچن کَرو أسۍ یِتھ کٔنٮ۪تھ، فرسٹ کوسچن، این اوبجیکٹ، اگر کٲنٛسہِ بُک آسہِ اَتھٮ۪نَس، NCERT book, سُہ ہیٚکہِ سُہ چیک کٔرِتھ۔ کوسچن چھُ یِتھ کٔنٮ۪تھ، an object has moved through a distance of through a distance, moved through a distance. Can it have zero displacement? Can it have zero displacement? If yes, support your answer. Question وَنہٕ بہٕ ییٚتھنَس، کوسچن کیٛاہ چھُ، تہٕ تَمہِ پَتہٕ support your answer with example. With example. وٕچھِو سا دوستو، کوسچن کیٛاہ چھُ؟ اَکھ اوبجیکٹ چھُ، یہِ پوٚک کینٛہہ قدم، أمۍ کٔڑۍ کینٛہہ قدم، أمۍ کٔڑ کینٛہہ distance. Clear? Can it have zero displacement? کیٛاہ أمِس ہیٚکیٛاہ زیٖرو ڈِسپلیسمنٹ ٲسِتھ؟ اگر أمِس آسہِ ڈِسپلیسمنٹ زیٖرو، تَمہِ خٲطرٕ چھُ اَسہِ پروٗف دیُن زِ کَمہِ ساتہٕ ہیٚکہِ زیٖرو ڈِسپلیسمنٹ ٲسِتھ۔ چوٗنٛکہِ مےٚ چھُ تۄہہِ ووٚنمُت، اَمہِ برونٛٹھ تہِ ووٚن مےٚ، ڈِسٹینس کیٛاہ گوٚو؟ ڈِسٹینسُک مطلب گوٚو ٹوٹل length of path, total length of path. تہٕ ڈِسپلیسمنٹ کیٛاہ گوٚو؟ فی الحال لگہِ اَسہِ یہِ بیسِک ایگزامپل، بیسِک ڈیفینیشن ییٚتٮ۪نَس ضوٚرَتھ۔ اگر پوٗرٕ انڈرسٹینڈ آسہِ کَرُن، تَمہِ خٲطرٕ چھُ لیکچر نمبر 2 یا لیکچر نمبر 1 بوزُن۔ ڈِسپلیسمنٹُک مطلب کیٛاہ گوٚو؟ یہِ وَنے مےٚ، گوٚو shortest distance between initial and final position. Between initial and final position. Final position. تہٕ دۄنوٕنی منٛز یی ٹایم انٹرول تہِ، دۄنوٕنی منٛز یی time interval. Now, shortest distance between initial and final position, that is the displacement, and the total length of path, that is the distance. اکھ اوبجیکٹ چھُ، یہِ درٛاو پوینٹ A یَس پٮ۪ٹھ، say this is point A، یہِ درٛاو اَتھٮ۪نَس۔ اَمہِ پَتہٕ پوٚک یہِ پوینٹ B یَس نِش، یہِ ووت پوینٹ B یَس نِش۔ کلیئر؟ أمِس لوٚگ کینٛہہ ٹایم یَتھ A پٮ۪ٹھ B یَس تام، سے أمِس لٔگۍ 10 سیکنڈ۔ اگر بہٕ تۄہہِ وَنہٕ، کیٛاہ ییٚمِس یُس یہِ اوبجیکٹ چھُ، أمۍ ہسا کٔڑۍ کینٛہہ ڈِسٹینس، A پٮ۪ٹھ B یَس تام ہسا پوٚک یہِ، تہٕ A پٮ۪ٹھ B یَس تام ہسا چھِ 5 کِلوٗمیٖٹر۔ کٔژ کِلوٗمیٖٹر؟ 5 کِلوٗمیٖٹر۔ تہٕ أمِس کوٗتاہ ٹایم لوٚگ؟ أمِس لٔگۍ 10 سیکنڈ۔ کوٗتاہ ٹایم لوٚگُس؟ أمِس لٔگۍ 10 سیکنڈ۔ کَتہِ پٮ۪ٹھ کوٚتَن تام؟ A پٮ۪ٹھ B یَس تام واتنَس۔ وۄنۍ اگر بہٕ تۄہہِ وَنہٕ، ؤنِو سا أمِس کۭژاہ ڈِسٹینس چھِ؟ أسۍ دَپو ڈِسٹینس ہسا چھِ 5 کِلوٗمیٖٹر، کیٛازِکہِ أمۍ کَڑِ 5 کِلوٗمیٖٹر۔ اگر بہٕ تۄہہِ وَنہٕ، ؤنِو سا ڈِسپلیسمنٹ کوٗتاہ چھُ؟ تہٕ ڈِسپلیسمنٹ تہِ آسہِ 5 کِلوٗمیٖٹر۔ کیٛازِ آسہِ ڈِسپلیسمنٹ 5 کِلوٗمیٖٹر؟ کیٛازِکہِ یہِ پوٚک A پٮ۪ٹھ B یَس تام، اَمہِ پَتہٕ اوس أتھۍ ٹایم اِنٹرولَس منٛز اَسہِ أمۍ سُنٛد ڈِسپلیسمنٹ۔ ڈِسپلیسمنٹ کیٛاہ ووٚن مےٚ؟ Is the distance between initial and final. تہٕ اِنِشَل پوزِشَن چھِ اے، فاینَل پوزِشَن چھِ بی۔ تہٕ اے پٮ۪ٹھ بی یَس تام کۭژاہ ڈِسٹَنٕس چھِ؟ 5 کِلوٗمیٖٹر۔ تہٕ یِہوٚے بَنہِ أمۍ سُنٛد ڈِسپلیسمنٹ۔ کلیئر؟ یہِ گٔے اَکھ ایگزامپل۔ أسۍ ہٮ۪کو یَتھ ایگزامپل کُن وٕچھِتھ، اگر أسۍ یَتھ ایگزامپل کُن وٕچھو، گوٚو أسۍ ہٮ۪کو ییٚتٮ۪نَس ؤنِتھ زِ اگر یہِ سُچویشن چھِ، یَتھ سُچویشن حِسابہٕ آسہِ نہٕ زیٖرو ڈِسپلیسمنٹ أمِس کِہیٖنۍ تہِ۔ کلیئر؟ وۄنۍ چھِ بیٛاکھ اَکھ سُچویشن۔ اگر یہِ وۄنۍ بی پٮ۪ٹھ بیٚیہِ واپس درٛاو اے یَس کُن، یہِ ووت اے پٮ۪ٹھ بی یَس تام، اَمہِ پَتہٕ درٛاو یہِ واپس، یہِ ووت بیٚیہِ پوزِشن اے یَس پٮ۪ٹھ۔ کلیئر؟ بی پٮ۪ٹھ درٛاو یہِ واپس، یہِ ووت کوٚتتھَنَس؟ پوزِشن اے یَس پٮ۪ٹھ۔ وۄنۍ اگر بہٕ تۄہہِ وَنہٕ، ؤنِو سا أمۍ سُنٛد فاینل ڈِسپلیسمنٹ تہٕ فاینل ڈِسٹَنٕس کۭژاہ چھِ؟ تُہۍ دٔپِو ڈِسٹَنٕس ہسا چھِ ٹوٹل لینگتھ۔ ٹوٹل لینگتھ کوٗتاہ گوٚو؟ یہِ کوٗتاہ پوٚک ٹوٹل؟ یہِ پوٚک اے پٮ۪ٹھ بی یَس تام، پَتہٕ آو یہِ بی پٮ۪ٹھ اے یَس تام واپس۔ میٖنٕز ڈِسٹَنٕس ہسا چھِ AB plus BA۔ تہٕ AB کوٗتاہ چھُ؟ 5 کِلوٗمیٖٹر۔ تہٕ BA کوٗتاہ چھُ؟ یہِ تہِ چھُ 5 kilometre. That is total distance کۭژاہ کٔر أمۍ ٹرٛیوٕل؟ 10 کِلوٗمیٖٹر۔ کۭژاہ ڈِسٹَنٕس کٔر أمۍ ٹرٛیوٕل؟ 10۔ وۄنۍ اگر بہٕ تۄہہِ وَنہٕ، ؤنِو سا ڈِسپلیسمنٹ کوٗتاہ چھُس؟ Displacement means final minus initial یا اِنِشَل ماینَس۔ فاینل پوزِشن چھِ اے، اِنِشَل پوزِشن تہِ چھِ اے۔ أسۍ ہٮ۪کو ؤنِتھ ڈِسپلیسمنٹ چھِ AB، یِتھ کٔنۍ ہٮ۪کو أسۍ BA minus AB، BA minus AB۔ تہٕ BA minus AB کوٗتاہ چھُ؟ That is 5 minus 5, which is 0, which is 0. وارٕ سمجھِو۔ اِنِشَل تہٕ فاینل پوزِشن، اِنِشَل تہٕ final position, shortest distance between initial and final position. یہِ کیلکولیٹ کرنہٕ خٲطرٕ چھُ تۄہہِ ضروٗری کرُن ریفر فاینل ماینس اِنِشَل۔ اگر وَنو فاینل پوزِشن کیٛاہ چھِ، سۄ چھِ اے پوزِشن۔ تہٕ اِنِشَل پوزِشن کیٛاہ چھِ، سۄ تہِ چھِ اے پوزِشن۔ مگر یہِ رِپریزنٹ کرٕنۍ میتھمیٹِکلی، أسۍ لیکھو یہِ BA minus AB۔ کیٛازِکہِ فاینلس منٛز کۄس موشن ٲس أمِس؟ بی ٹُو اے۔ تہٕ اِنِشَلس منٛز کۄس موشن ٲس أمِس؟ اے ٹُو بی۔ گوٚو final minus initial, BA minus AB، BA minus AB is 5 minus 5, which is 0. Clear? سٲنِس کوسچنس درٛاو answer, can it have zero displacement? أمِس ہیٚکیٛاہ زیٖرو ڈِسپلیسمنٹ ٲسِتھ؟ أسۍ لیکھو ییٚتھٮ۪نَس یَس۔ اہن حظ، أمِس ہیٚکہِ زیٖرو ڈِسپلیسمنٹ ٲسِتھ۔ کوسچنس لیکھناو بہٕ آنسر، مگر سۭتۍ سۭتۍ دِمہٕ بہٕ بیٚیہِ ایگزامپل اکھ زٕ۔ آنسر آسہِ اَتھ ییٚتھٮ۪نَس۔ گوٚو آنسر کیٛاہ درٛاو اَسہِ؟ یَس۔ Clear? Can it have zero displacement? أسۍ لیکھوس یَس۔ کیٛازِکہِ distance, an object has moved through a distance. مگر یہِ چھِ کینٛہہ، اَتھ چھِ کینٛہہ کنڈِشنز سیٹسفاے کرنہِ، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ زیٖرو ڈِسپلیسمنٹ آسہِ۔ فٔسٹ، اگر یہِ اے پٮ۪ٹھ بی یَس تام پوٚک، أمۍ کٔر تَمہِ ساتہٕ تہِ ڈِسٹنس، مگر ڈِسپلیسمنٹ آو نہٕ تَمہِ ساتہٕ زیٖرو کِہیٖنۍ تہِ۔ Yes, its displacement, its displacement can be zero. أمِس ہسا ہیٚکہِ ڈِسپلیسمنٹ زیٖرو ٲسِتھ، پرووایڈِڈ، مگر کَمہِ ساتہٕ؟ If the final position and initial position of object coincide. Coincide کیٛاہ گوٚو؟ یِم اگر أکسٕے جایہِ آسن میٖٹ کران، گوٚو أمِس ہیٚکہِ ڈِسپلیسمنٹ زیٖرو ٲسِتھ۔ Its displacement can be zero, provided، مگر سُہ کَمہِ ساتہٕ آسہِ سُہ ڈِسپلیسمنٹ زیٖرو؟ ییٚمہِ ساتہٕ فاینل پوزِشن تہٕ اِنِشل پوزِشن اوبجیکٹٕکۍ کوینسایڈ گژھن۔ کلیئر؟ چونکہ اَسہِ چھِ سٹریٹ لاین موشن، اس لیے چھِ یہِ بیسٹ ایگزامپل، ایگزامپل چھِ یِہوٚے۔ Clear? Suppose an object moves from A to B, then from B to A. اکھ اوبجیکٹ ہسا پوٚک، یا ایگزامپل اکھ دِمہٕ بہٕ تۄہہِ، تُہۍ گٔیوٕ ییٚتہِ پٮ۪ٹھ، گرِ پٮ۪ٹھ سکوٗل، پتہٕ آیِو تُہۍ سکوٗل پٮ۪ٹھ واپس۔ کلیئر؟ تُہنٛز ڈِسپلیسمنٹ کوٗتاہ چھُ at the end of time؟ تُہُنٛد ڈِسپلیسمنٹ چھُ زیٖرو۔ اگر تُہۍ ییٚتہِ پٮ۪ٹھ سکوٗل تام گٔیوٕ، اَمہِ پتہٕ رُکییِو تُہۍ سکوٗلس منٛز، اگر تۄہہِ تٔتھی ؤنِو کانٛہہ، تۄہہِ کوٗتاہ ڈِسپلیسمنٹ کوٚروٕ cover, that is the distance، سۄے ڈِسٹنس یۄس کۄس ڈِسٹنس آسہِ سکوٗل پٮ۪ٹھ گرٕ تام۔ بٹ اگر تُہۍ واپس آیوٕ گرٕ، دٮ۪ن ڈسپلیسمنٹ کوٗتاہ چھُ؟ That will be zero. سُہ ہسا آسہِ زیٖرو۔ کلیئر؟ سُہ کیازِ آسہِ زیٖرو؟ کیازِ کہِ تُہُنٛد فاینل پوزیشن تہٕ بیٚیہِ initial position at the end of time آسہِ سُہ کوئنسائڈ گژھان۔ ییٚمہِ ساتہٕ یِم دۄنوَے کوئنسائڈ گژھن، تَمہِ ساتہٕ آسہِ ڈسپلیسمنٹ زیٖرو۔ کلیئر؟ بیٛاکھ اکھ ایگزامپل دِمہٕ بہٕ ییٚتٮ۪نس انڈرسٹینڈ کرنہٕ خٲطرٕ زِ ڈسپلیسمنٹ زیٖرو ہیٚکہِ آبجیکٹس ٲسِتھ۔ اگر اکھ آبجیکٹ ییٚمہِ آیہِ درٛاو، وارٕ سمجھو، یہِ درٛاو پوینٹ اے پٮ۪ٹھ، اَمہِ پَتہٕ درٛاو یہِ چاہے یَپٲرۍ رایٹ سایڈٕ نیٖرتن یا لیفٹ سایڈٕ نیٖرتن، پَرواے چھُنہٕ کِہیٖنۍ، مگر أمۍ کوٚر ییٚمہِ آیہِ سٔرکیوٗلَر ٹرٛیک کوٚر أمۍ کَوَر۔ اَمہِ پَتہٕ ووت یہِ بیٚیہِ پوینٹ اے یَس نِش۔ اے یَس نِش درٛاو یَپٲرۍ گوٚو، اَمہِ پَتہٕ ووت یہِ، بہٕ دَپہٕ یہِ گوٚو ایلانگ بی، پَتہٕ ووت یہِ along B, then from C, then D and واپس اے۔ یعنی کہِ أمۍ کوٚر سٔرکیوٗلَر پاتھ ٹرٛاوٕل۔ اَمہِ ساتہٕ کوٗتاہ آسہِ أمِس ڈِسٹَنٕس؟ ڈِسٹَنٕس تہٕ ڈِسپلیسمنٹ، دۄنوٕنی صوٗرتِ حالَن منٛز کیٛاہ آسہِ أمِس ڈِسٹَنٕس تہٕ کیٛاہ آسہِ أمِس ڈِسپلیسمنٹ؟ أمِس آسہِ کینٛہہ ٹایم لوٚگمُت اَتھ منٛز اے پٮ۪ٹھ بی، بی پٮ۪ٹھ سی، سی پٮ۪ٹھ ڈی تہٕ واپس اے یَس نِش واتنَس۔ تہٕ کوٗتاہ ڈِسٹَنٕس چھُ، تہٕ اَمہِ خٲطرٕ آسہِ تۄہہِ فارمولا پَتہ۔ ڈِسٹَنٕس چھِ آسان برابر twice pi r، twice pi r، where r کیٛاہ چھُ ییٚتٮ۪نَس؟ R is the radius, r is the radius of circular path, radius of circular path. یہِ چھُ ییٚمیُک ریڈیَس، یَتھ سٔرکیوٗلَر پاتھَس کوٗتاہ ریڈیَس آسہِ، تہٕ ریڈیَس آسہِ تۄہہِ پَیی، ریڈیَس کَتھ چیٖزَس چھِ وَنان۔ یہِ گوٚو ریڈیَس۔ کلیئر؟ تہٕ 2 پائی اِنٹُو آر، یہِ گٔے أمۍ سٕنٛز ڈِسٹَنٕس، یہِ گٔے أمۍ سٕنٛز ڈِسٹَنٕس۔ تہٕ ڈِسپلیسمنٹ کوٗتاہ آسہِ أمِس؟ That will be zero. کیٛازِ آسہِ زیٖرو؟ کیٛازِ کہِ at the end of time یہِ ووت بیٚیہِ پننِسٕے پوزِشنَس پٮ۪ٹھ، ییٚتھَنَس یہِ درٛایو۔ ییٚمہِ ساتہٕ یہِ بیٚیہِ پننِسٕے پوزِشنَس پٮ۪ٹھ واتہِ، ییٚمہِ ساتہٕ initial position, final position coincide گٔے، میٖنٕز آبجیکٹَس کیٛاہ چھُ ڈِسپلیسمنٹ؟ أمِس چھِ ڈِسپلیسمنٹ زیٖرو۔ اگر نہ یہِ چیٖز سمجھ آو، بیٛاکھ ایگزامپل دِمہٕ بہٕ ییٚتھَنَس۔ گوٚو ییٚتٮ۪ن گژھِ یَتھ بیٛاکھ چیٖز ایڈ، ہیٚکِو سُہ ایڈ کٔرِتھ، if object moves along circular path. اگر آبجیکٹ کپٲرۍ پکہِ، moves along circular path. But یاد تھاوُن، انِشل تہٕ فاینل پوزیشن گژھِ یتھ منٛز تہِ میٖٹ گژھُن۔ اگر نہٕ میٖٹ گژھِ، تیٚلہِ چھِ أمۍ سُنٛد ڈِسپلیسمنٹ ضروٗر آسان۔ فار ایگزامپل، اگر یہِ اے پٮ۪ٹھ سٔرکیوٗلر پاتھسٕے پٮ۪ٹھ چھُ یہِ پکان، مگر یہِ ووت نہٕ واپس اے یَس پٮ۪ٹھ کینٛہہ، یہِ رُکیو ییٚتھَنَس پوینٹ بی یَس نِش، یہِ پوٚک نہٕ پتہٕ برونٛٹھ کِہیٖنۍ، یہِ بنیو نہٕ کمپلیٖٹ سٔرکٕل کِہیٖنۍ۔ کلیئر؟ اگر تُہۍ وۄنۍ ؤنِو سا، أمۍ سُنٛد ڈِسپلیسمنٹ کوٗتاہ چھُ؟ یہِ ہسا پوٚک اے پٮ۪ٹھ بی یَس تام، یا سٔرکیوٗلر پاتھ، سٔرکیوٗلر پاتھسٕے پٮ۪ٹھ چھُ یہِ، مگر یہِ پوٚک اے پٮ۪ٹھ بی یَسٕے تام، یہِ پوٚک نہٕ اَمہِ پتہٕ برونٛٹھ۔ گوٚو اَمہِ ساتہٕ بنہِ نہٕ أمِس یہِ ڈِسپلیسمنٹ زیٖرو، بلکہِ ڈِسپلیسمنٹ آسہِ أمۍ سُنٛد ڈایمیٖٹر، یُس یَتھ ڈایمیٖٹر سٔرکٕلس آسہِ۔ کلیئر؟ تہٕ ڈایمیٖٹر چھُ آسان 2 ٹایمٕز آر۔ ڈایمیٖٹر کوٗتاہ چھُ آسان؟ 2 ٹایمٕز آر۔ میٖنٕز أمۍ سُنٛد ڈِسپلیسمنٹ آسہِ 2 ٹایمٕز آر، مگر ڈِسٹَنٕس آسہِ نہٕ 2 ٹایمٕز آر کِہیٖنۍ تہِ۔ یہِ گژھِ تھاوُن یاد۔ تہٕ ڈِسٹَنٕس کۭژ آسہِ اَمہِ ساتہٕ؟ أسۍ دَپو پائی آر، یعنی کہِ 2 pi r divided by 2، کیٛازِ کہِ گوٚو نا نٮ۪صبٕے ڈِسٹَنٕس، گوٚو نٮ۪صٕب means 1/2 of full, 1/2 of 2 pi r، 2 2 cancel, that means pi into r، یہِ آسہِ أمۍ سٕنٛز ڈِسٹَنٕس۔ کلیئر؟ یاد تھاوُن، یہِ گژھِ أمۍ سٕنٛز ڈِسٹَنٕس یا ڈِسپلیسمنٹ آسٕنۍ۔ نیکسٹ ایگزامپل دِمہٕ بہٕ ییٚتھَنَس تۄہہِ۔ اگر آبجیکٹ پوینٹ اے یَس پٮ۪ٹھ درٛاو، اَمہِ پَتہٕ پوٚک یہِ پوینٹ بی یَس پٮ۪ٹھ، اَمہِ پَتہٕ پوٚک یہِ پوینٹ سی یَس پٮ۪ٹھ، پَتہٕ پوٚک پوینٹ ڈی یَس پٮ۪ٹھ، پَتہٕ آو واپَس۔ اگر یہِ سُکیر، یا اگر أسۍ وَنو square along the circumference of square, along the boundary of square, along the boundary of square، اَتھ منٛز پوٚک، تیٚلہِ تہِ آسہِ أمِس ڈِسپلیسمنٹ زیٖرو۔ مگر کَمہِ ساتہٕ آسہِ ڈِسپلیسمنٹ زیٖرو؟ ییٚمہِ ساتہٕ یہِ اے یَس نِش نیرِ، پَتہٕ واتہِ بی یَس نِش، پَتہٕ واتہِ سی یَس نِش، پَتہٕ واتہِ ڈی یَس نِش، پَتہٕ واتہِ بیٚیہِ اے یَس نِش۔ پرٛٮ۪تھ کُنہِ صوٗرتِ حالَس منٛز آسہِ أمِس ڈِسپلیسمنٹ زیٖرو۔ گوٚو میٖنٕز یِہوٚے چیٖز چھُ، final position plus initial position اگر کویِنسایڈ گوٚو، تیٚلہِ کیٛاہ گژھِ؟ Final position, اِنِشَل پوزِشَن اگرے کویِنسایڈ گوٚو، تیٚلہِ چھُ ڈِسپلیسمنٹ زیٖرو، نَتہٕ چھُنہٕ ڈِسپلیسمنٹ زیٖرو کِہیٖنۍ تہِ۔ بس، یِم چھِ کٲفی ایگزامپلز، یِم تُہۍ ییٚتھنَس یاد ہیٚکِو تھٲیِتھ۔ گوٚو، اگر اَسہِ کوسچن چھُ یِتھ کٔنٮ۪تھ، یُس یہِ کوسچن اوس، an object moved through a distance، أمۍ کوٚڑ کینٛہہ distance, can it have zero displacement؟ آ، أمِس ہیٚکہِ زیٖرو ڈِسپلیسمنٹ ٲسِتھ، مگر کنڈِشن کیٛاہ چھِ تٔمِس خٲطرٕ؟ If the final position and initial position of object coincide، اگر یِم کویِنسایڈ گژھِ۔ تہٕ ایگزامپل ہیٚکِو تُہۍ اَتھ منٛز یِہوٚے دِتھ، an object moving along the circumference of a circle، clear؟ یا square, on a square, circumference of a square, but provided initial تہٕ فاینل پوزِشن گژھِ کویِنسایڈ گژھُن۔ Question number 2۔ Question number 2 کیٛاہ چھُ یَتھ منٛز؟ A farmer moves along the boundary of a square field. Square field چھُ۔ This is a square field of side 10 meter. یَتھ چھِ 10 میٖٹر سایڈ، یہِ تہِ چھِ 10 میٖٹر، یہِ تہِ چھِ 10 میٖٹر، تہٕ ییٚتہِ چھِ 10 metre. In 40 seconds, this is point A, this is point B, point C, point D. وارٕ سمجھو۔ أمِس کوٗتاہ ٹایم لوٚگ؟ ٹایم لوٚگ أمِس 40 سیکنڈ۔ کوٗتاہ ٹایم لوٚگُس؟ 40 سیکنڈ۔ کَتھ لوٚگ یہِ ٹایم؟ A پٮ۪ٹھ یَتھ پوزِشن پٮ۪ٹھ درٛاو یہِ، فار ایگزامپل، اَمہِ پَتہٕ پوٚک یہِ along this B یَس نِش ووت، تَمہِ پَتہٕ ووت C یَس نِش، تَمہِ پَتہٕ ووت D یَس نِش، تَمہِ پَتہٕ ووت A یَس نِش۔ کلیئر؟ گوٚو، أمۍ کوٚر یہِ کمپلیٖٹ جرنی، یہِ پوٚک کمپلیٖٹ جرنی منٛز پوٚک یہِ۔ کلیئر؟ تہٕ أمِس کوٗتاہ ٹایم لوٚگ؟ 40 سیکنڈ۔ کوٗتاہ ٹایم لوٚگُس؟ 40 second. What will be the magnitude of displacement? اَسہِ چھُ ڈِسپلیسمنٹ وَنُن أمۍ سُنٛد، مگر کوٗتاہ ٹایمہٕ بعد؟ 2 مِنٹ تہٕ 20 سیکنڈ بعد۔ یعنی کہِ اگر یہِ 2 مِنٹ تہٕ 20 سیکنڈ کنٹِنیو روٗد پکان، 2 مِنٹن تہٕ 20 سیکنڈن، ؤنِو سا أمۍ سٕنٛز ڈِسپلیسمنٹ کوٗتاہ آسہِ؟ ؤنِو سا أمۍ سٕنٛز ڈِسپلیسمنٹ کوٗتاہ آسہِ؟ وٕچھِو سا دوستو، کوٗتاہ ٹایم چھُ أمِس لگان؟ 40 سیکنڈ۔ ییٖژہن آسہِ تۄہہِ پَے زِ 1 مِنٹ گٔے 60 سیکنڈ۔ 1 مِنٹ کوٗتاہ گوٚو؟ 60 سیکنڈ۔ 2 مِنٹ کوٗتاہ گوٚو؟ 2 مِنٹ گٔے 120 سیکنڈ۔ 60 پلس 60 گٔے 120۔ کلیئر؟ 120 سیکنڈ۔ وۄنۍ اگرے لیکھِتھ آسہِ 2 مِنٹ تہٕ بیٚیہِ 20 سیکنڈ، تہٕ تِم کۭتیٛاہ، ٹوٹل نمبر آف سیکنڈز کۭتیٛاہ گٔے؟ 120 پلس 20، تِم گٔے 140 سیکنڈ۔ 140 second means 140 second بعد چھُ اَسہِ أمۍ سُنٛد ڈِسپلیسمنٹ کیلکولیٹ کرُن۔ کلیئر؟ تہٕ أکِس کمپلیٖٹ جرنی کوٗتاہ چھُ أمِس لگان؟ 40، اکھ چکر کرنس، کمپلیٖٹ اکھ چکر کرنس چھِ أمِس 40 سیکنڈ لگان۔ وارٕ سمجھِو، ییٚمہِ ساتہٕ یہِ اکھ چکر کرِ، أمِس لگان 40 سیکنڈ۔ ییٚمہِ ساتہٕ یہِ زٕ چکر کرِ، أمِس لگان 60 سیکنڈ۔ ییٚمہِ ساتہٕ یہِ ترٛےٚ چکر کرِ، أمِس لگان 120 سیکنڈ۔ 40 40 کرُن ایڈ۔ اَمہِ پتہٕ ہُرے کۭتیاہ سیکنڈ؟ 20 سیکنڈ۔ کیازِ 120؟ ییٚتٮ۪ن چھُ ٹوٹل چھُ 140 تہٕ 120 چھِ أمۍ کور کٔرمٕتۍ۔ تَتہِ کٔژ ہُرے؟ تَتہِ ہُرے 20 سیکنڈ۔ کوٗتاہ ٹایم ہُریو؟ 20 سیکنڈ۔ وارٕ سمجھِو، ییٚمہِ ساتہٕ یہِ اکھ چکر کمپلیٖٹ کرِ، أمِس کوٗتاہ چھُ ڈِسپلیسمنٹ؟ Zero displacement. اتھ بناوو أسۍ اکھ ڈبہٕ، تمہِ سۭتۍ گژھِ یہِ کلیئر۔ وٕچھِو سا، نظر تھٲیِو، یورٕ چھُ تھاوُن لیکھِتھ أمۍ سُنٛد ٹایم، یورٕ تھاوو لیکھِتھ راوُنٛڈ کۭتیاہ کٔرۍ أمۍ، تہٕ یورٕ تھاوو أسۍ لیکھِتھ ڈِسپلیسمنٹ۔ کلیئر؟ وارٕ سمجھِو۔ ٹایم 40 سیکنڈ، ییٚمہِ ساتہٕ اِنِشل گۄڈٕنیتھ سٹارٹ أمۍ کوٚر، زیٖرو پٮ۪ٹھ کوٚر أمۍ سٹارٹ، یُتھُے 40 سیکنڈ گٔے، اَتھ لیکھو یِتھ کٔنۍ، 0 سیکنڈ ٹُو 40 سیکنڈ۔ راوُنٛڈ کٔژ کٔرۍ أمۍ؟ أمۍ کوٚر اکھ راوُنٛڈ۔ یعنی کہِ یہِ کتہِ پٮ۪ٹھ کوٚر أمۍ سٹارٹ؟ A پٮ۪ٹھ ووت یہِ بیٚیہِ واپس A یَس پٮ۪ٹھٕے۔ A پٮ۪ٹھ درٛاو یہِ، A یَس نِش ووت یہِ۔ ڈِسپلیسمنٹ کوٗتاہ چھُ؟ زیٖرو۔ کیازِ چھُ ڈِسپلیسمنٹ زیٖرو؟ کیازِ کہِ اِنِشل تہٕ فاینل پوزِشن چھِ سیم۔ وۄنۍ چھُ مسلہٕ، یہِ درٛاو حظ AB کِنۍ کِنہٕ یہِ درٛاو AD کِنۍ؟ پنٕنۍ مرضی أمِس۔ یَپٲرۍ أمِس خۄش گژھِ۔ تہٕ تۄہہِ چھِ کیلکولیشن کَرٕنۍ، چاہے تُہۍ AB کِنۍ کٔڑِوُن یہِ یا AD کِنۍ کٔڑِوُن، تۄہہِ نیرِ دۄنوٕنی صوٗرتِ حالَن منٛز سیم آنسر۔ ییٚمہِ ساتہٕ پَتہٕ 40 سیکنڈ بعد یہِ 41 سیکنڈ ٹُو 60 سیکنڈ پَکہِ، یہِ کوٚتَن واتہِ؟ وارٕ سمجھزیو۔ یُتھُے یہِ 40 سیکنڈ گٔے، یہِ ووت A یَس نِش۔ وۄنۍ یُتھُے 60 سیکنڈ گژھن، یہِ کوٚتَن واتہِ؟ یہِ واتہِ بیٚیہِ A سٕے نِش، A to A، مگر راوُنٛڈ گژھِ أمِس زٕ، یعنی کہِ یہِ کرِ دوٚیِم چکر کمپلیٖٹ۔ کٔژِم چکر کرِ یہِ کمپلیٖٹ؟ دوٚیِم چکر۔ یُتھُے دوٚیِم چکر تہِ أمۍ کمپلیٖٹ کوٚر، ڈسپلیسمنٹ کوٗتاہ چھُ؟ زیٖرو بیٚیہِ۔ یہِ ووت نا بیٚیہِ پننہِ پوزیشن پٮ۪ٹھ واپس، گوٚو ڈسپلیسمنٹ آسہِ بیٚیہِ زیٖرو۔ یُتھُے پتہٕ یہِ 60 سیکنڈ برونٛٹھ پکہِ، 81 ٹُو 120 سیکنڈ، 40 40 سیکنڈ، یہِ کوٚتَن واتہِ؟ ترٛیٚیِم چکر کرِ یہِ کمپلیٖٹ تہٕ یہِ واتہِ بیٚیہِ A سٕے پٮ۪ٹھ تہٕ أمۍ سُنٛد ڈسپلیسمنٹ آسہِ زیٖرو۔ تہٕ سۭتی لیکھٕ بہٕ بیٛاکھ اکھ پوینٹ، سُہ گوٚو ڈسٹینس۔ یہِ چھُنہٕ کوسچنس منٛز کینٛہہ، بلکہِ انڈرسٹینڈ کرنہٕ موٗجوٗب ہٮ۪کو أسۍ ڈسٹینس ؤنِتھ۔ وۄنۍ یُس اَتھ ڈسٹینس کوٗتاہ کرِ یہِ کور، ییٚمہِ ساتہٕ گۄڈٕنیُک چکر یہِ کمپلیٖٹ کرِ۔ وٕچھ سا ڈسٹینس کۭژاہ کرِ یہِ کور؟ AB plus BC plus CD plus DA، 10 plus 10 plus 10 plus 10 گٔے 40۔ گوٚو أمِس کوٗتاہ ڈسٹینس گژھِ کور؟ 40 میٖٹر۔ کوٗتاہ ڈسٹینس گژھٮ۪س کور؟ 40 میٖٹر۔ یُتھُے پتہٕ یہِ دوٚیِم راوُنٛڈ کرِ کمپلیٖٹ، دوٚیِمہِ راوُنٛڈ پتہٕ کوٗتاہ کرِ یہِ کمپلیٖٹ؟ أمِس کۭژاہ ڈسٹینس آسہِ؟ أمِس آسہِ 60 میٖٹر ڈسٹینس۔ کیازِ کہِ یہِ درٛاو بیٚیہِ 10 پلس 10 پلس 10 پلس 10، that is 80۔ یُتھُے ترٛیٚیِم چکر تہِ أمۍ کمپلیٖٹ کوٚر، أمۍ کۭتیاہ میٖٹر کٔرۍ کور؟ 120 میٖٹر کٔرۍ أمۍ کور، کیازِ کہِ ڈسٹینس چھِ ٹوٹل لینگتھ۔ وٕچھِو سا، اَسہِ چھُ وٕچھُن، اَسہِ کیٛاہ چھُ وٕچھُن؟ أمۍ سُنٛد ڈسپلیسمنٹ۔ مگر کر چھُ اَسہِ وٕچھُن أمۍ سُنٛد ڈسپلیسمنٹ؟ 2 مِنٹ تہٕ 20 سیکنڈ بعد۔ یُتھُے ییٚتٮ۪ن وٕچھو أسۍ، 0 ٹُو 40، 41 ٹُو 60، 81 ٹُو 120، اوٚتَن تام گٔے 2 مِنٹ کور۔ کوٗتاہ گٔے؟ 2 مِنٹ کور۔ وۄنۍ کیٛاہ بچیو اَتہِ؟ وۄنۍ بچے اَتہِ 121 ٹُو 140، میٖنٕز یِم سیکنڈ۔ یِم کٔژ سیکنڈ چھِ؟ یِم چھِ 20 سیکنڈ وۄنۍ بچان۔ تہٕ 20 سیکنڈن منٛز کوٚتَن واتہِ وۄنۍ یہِ؟ یہِ کریا بیٚیہِ واپس A position پٮ۪ٹھ؟ نہ، یہِ کرِ ژوٗرِم راوُنٛڈ، مگر ژوٗرِم راوُنٛڈ کرِ یہِ ہافٕے، یعنی کہِ نٮ۪صبٕے۔ تہٕ نٮ۪صٕب میٖنٕز A پٮ۪ٹھ نیرِ یہِ، B یَس نِش واتہِ، B پٮ۪ٹھ نیرِ یہِ، یہِ واتہِ C یَس نِش۔ میٖنٕز أمۍ سٕنٛز پوزیشن کیٛاہ آسہِ؟ فاینل پوزیشن آسہِ C position. Clear? 40 second چھِ أمِس ٹوٹل ٹایم لگان راوُنٛڈ کرنس۔ یہِ چھُ سکویر۔ Means 40 second means 10 plus 10 plus 10 plus 10۔ Clear? وۄنۍ اگر أمِس 20 سیکنڈ بچے لاسٹس، 20 second means 10 plus 10، means A پٮ۪ٹھ درٛاو یہِ B یَس نِش ووت، B پٮ۪ٹھ واتہِ یہِ پوینٹ C یَس نِش، میٖنٕز A پٮ۪ٹھ C یَس نِش۔ کلیئر؟ میٖنٕز فورتھ راوُنٛڈ یُس اوس، فورتھ راوُنٛڈ گوٚو نہٕ کمپلیٖٹ کِہیٖنۍ تہِ، یہِ روٗد اَڑوَتے۔ میٖنٕز فاینل پوزیشن کیٛاہ چھِ؟ فاینل پوزیشن چھِ C position. تہٕ اَمہِ ساتہٕ کوٗتاہ ڈسپلیسمنٹ آسہِ؟ یہِ آسہِ نہٕ وۄنۍ زیٖرو ڈسپلیسمنٹ کِہیٖنۍ۔ تہٕ ڈسپلیسمنٹ کیلکولیٹ کرنہٕ خٲطرٕ کیٛاہ کرو أسۍ؟ ڈسپلیسمنٹٕچ بیسک فارمولا، بیسک ڈیفینیشن کیٛاہ چھِ؟ Shortest distance between two points. A پٮ۪ٹھ C یَس تام یۄس شارٹیسٹ ڈسٹینس کیٛاہ چھِ؟ That is the straight distance. سۄ کیٛاہ چھِ آسان؟ سۄ چھِ آسان سٹریٹ ڈسٹینس۔ میٖنٕز أسۍ کرو ییٚتنَس سٹریٹ ڈسٹینس اکھ ترٛاوو أسۍ ییٚتنَس، یعنی کہِ یُس یہِ ڈایگنل آسہِ یَتھ، دِس، یہِ گٔے سٹریٹ ڈسٹینس۔ کلیئر؟ تہٕ وۄنۍ اگر بہٕ تۄہہِ وَنہٕ ڈسپلیسمنٹ کوٗتاہ آسہِ، أمۍ سُنٛد ڈسپلیسمنٹ یُس آسہِ، سُہ آسہِ AC، سُہ آسہِ AC۔ تہٕ اَسہِ چھُ AC calculate کَرُن۔ وٕچھ تۄہہِ چھِ ABC triangle, ABC یَس منٛز چھِ اَسہِ بیس پرپینڈِکیولر پاے، اَسہِ چھِ ہایپوٹینیوس کیلکولیٹ کَرُن۔ Now from triangle ABC, ABC. From triangle ABC, شاباش۔ AC square کتھ چھُ آسان برابر؟ AB square plus BC square. وارٕ تھاوُن دیان۔ AC square چھُ برابر، یِم تُہۍ ڈایریکٹ لیکھِو 10 پلس 10 گوٚو 20، 20 چھُنہٕ ڈسپلیسمنٹ، بلکہِ ہٮ۪کو أسۍ ؤنِتھ یُتھُے 140 سیکنڈ گژھِ، ؤنِو سا أمۍ سُنٛد کوٗتاہ ڈسٹینس کوٗتاہ کوٚر أمۍ ٹرٛیوٕل؟ أمۍ کوٚر ڈسٹینس ٹرٛیوٕل 140 میٖٹر۔ کٔژ میٖٹر کٔرِن؟ 140۔ کلیئر؟ بٹ أمۍ سُنٛد ڈسٹینس یُس ڈسپلیسمنٹ آسہِ، سُہ آسہِ نہٕ 10 پلس 10، بلکہِ یہِ آسہِ، أسۍ ہٮ۪کو ؤنِتھ لاسٹ کِس راوُنٛڈس منٛز کوٗتاہ چھُ أمِس ڈسٹینس۔ لاسٹ کِس راوُنٛڈس منٛز کوٗتاہ چھُ ڈسٹینس؟ لاسٹ کِس راوُنٛڈس منٛز چھِ ڈسٹینس 10 پلس 10، that is 20۔ مگر یہِ چھُنہٕ ڈسپلیسمنٹ کینٛہہ۔ ڈِسپلیسمنٹ چھِ AC square چھِ برابر AB square plus BC square. AB, that is 10 کا سکویر، سُہ گوٚو 100۔ BC square, that is 100۔ تہٕ AC کا سکویر، AC یَس تُلو روٗٹ سکویر تھوٚد، ہورٕ گژھِ روٗٹ، یہِ بَنہِ انڈر روٗٹ آف 200۔ کوٗتاہ بَنہِ؟ Under root of 200۔ تہٕ انڈر روٗٹ 200، AC چھُ برابر، أسۍ ہٮ۪کو انڈر روٗٹ 200 یِتھ کٔنۍ تہِ لیکھِتھ، 10، 100، روٗٹ 2، 10 روٗٹ 2 میٖٹر۔ 10 روٗٹ 2 میٖٹر۔ وۄنۍ چھُ مسلہٕ، یہِ کِتھ کٔنۍ حظ کوٚر اَسہِ یہِ 10 انڈر روٗٹ 2؟ یہِ کِتھ کٔنۍ گژھِ؟ نظر تھٲیِو، سہل اکھ میتھڈ چھُ یہِ۔ یہِ چھُ انڈر روٗٹ 200۔ چھا؟ أسۍ ہٮ۪کو یِتھ کٔنۍ لیکھِتھ، 100 اِنٹُو 2، سُہ تہِ گوٚو نا 200؟ اچھا، 100 ہٮ۪کو أسۍ لیکھِتھ 10 کا سکویر، 10 اِنٹُو 10 اِنٹُو چھُ 2۔ 10 سکویر کڑو نٮ۪بر، سکویر روٗٹ گژھِ 10س خٲطرٕ کینسل، 10 نیرِ نٮ۪بر، روٗٹ روزِ خٲلی 2س، میٖنٕز یہِ بنہِ 10 روٗٹ 2۔ 10 روٗٹ 2 میٖٹر۔ یہِ کیٛاہ چھُ أمۍ سُنٛد؟ یہِ چھُ أمۍ سُنٛد displacement. This will be the displacement and it is 10 under root 2۔ یہِ آسہِ أمۍ سُنٛد ڈِسپلیسمنٹ۔ اگر أمۍ ووٚنمُت آسہِ at the end of the time، 140 یا 2 منٹ 20 سیکنڈ بعد کیٛاہ چھُ أمِس ڈِسٹنس؟ ڈِسٹنس آسہِ ہا 140 میٖٹر۔ کلیئر؟ نظر، یُس مےٚ ٹیبل ییٚتٮ۪ن حظ ووٚنمو، یہِ ٹیبل تہِ تھاوُن یاد، کِتھ کٔنۍ چھُ کَرُن اَسہِ کلکُلیٹ سیکنڈ، انٹرول پتہٕ انٹرول أمۍ سُنٛد ڈِسپلیسمنٹ۔ بیٛاکھ اکھ کوسچن چھُ، لۄکُٹ اکھ کوسچن ییٚتٮ۪ن حظ، یِمن ہُنٛد آنسر دِمو أسۍ۔ کوسچن نمبر 3 چھُ اَتھنَس، which of the following is true for displacement? True for displacement. Which of the following is true for displacement? أکِم پارٹ یُس اَتھ منٛز چھُ، displacement, it cannot be zero. It cannot be zero. یُس مےٚ وُنۍ ٹیبل بنوو، ٹیبلہٕ نِش کٔژِ لٹہِ آو اَسہِ زیٖرو ڈِسپلیسمنٹ؟ سُہ آو ترٛیٚیہِ لٹہِ ڈِسپلیسمنٹ زیٖرو۔ مگر یہِ چھُ وَنان it cannot be zero، یہِ نہ سا ہیٚکہِ نہٕ زیٖرو ٲسِتھ کِہیٖنۍ تہِ۔ گوٚو أسۍ کیٛاہ وَنو؟ یہِ نہ سا چھُنہٕ صحیح سٹیٹمنٹ کِہیٖنۍ تہِ۔ یُس نہٕ صحیح سٹیٹمنٹ آسہِ، تٔمِس کیٛاہ چھِ أسۍ وَنان؟ یہِ گوٚو فالس سٹیٹمنٹ۔ ڈِسپلیسمنٹ ہیٚکہِ زیٖرو ٲسِتھ۔ Clear? Displacement can be zero. Displacement can be zero. یہِ ہیٚکہِ زیٖرو ٲسِتھ۔ تہٕ زیٖرو کَمہِ ساتہٕ آسہِ؟ ییٚمہِ ساتہٕ اِنِشل تہٕ فاینل پوزِشن کویِنسایڈ گژھِ۔ Question number 1, displacement can be zero. Clear? تہٕ ریٖزن ہیٚکِو تُہۍ یَتھ لیکھِتھ کوسچن نمبر 1۔ کوسچن نمبر 1 یُس مےٚ گۄڈٕنیتھ ووٚن، تَتھ منٛز سیکنڈ پارٹ یُس اَتھ منٛز چھُ، یہِ چھُ سمجھُن، it's magnitude, یعنی کہِ magnitude of displacement, magnitude of displacement is greater than, magnitude of displacement is greater than the distance traveled by object, traveled by object. وارٕ سمجھُن اَمیُک مطلب گوٚو کیٛاہ؟ کوسچن سمجھُن چھُ، اَتھ ہیٚکِو تُہۍ آنسر پانہٕ تہِ دِتھ۔ Magnitude of displacement is greater. Magnitude of displacement is greater. Let us suppose object اکھ درٛاو، یہِ درٛاو پوینٹ A پٮ۪ٹھ۔ اَمہِ پَتہٕ پوٚک یہِ برونٛٹھ، یہِ ووت پوینٹ B یَس نِش۔ سٹریٹٕے چھِ اَسہِ ڈِسٹنس۔ ییٚمہِ ساتہٕ یہِ A پٮ۪ٹھ B یَس نِش، A پٮ۪ٹھ B یَس تام پوٚک، اَمہِ پَتہٕ پوٚک یہِ واپس، یہِ ووت سے C یَس نِش۔ A پٮ۪ٹھ B یَس تام چھِ 10 کِلوٗمیٖٹر، B پٮ۪ٹھ C یَس تام چھِ 4 کِلوٗمیٖٹر، تہٕ یہِ چھِ 6 کِلوٗمیٖٹر A پٮ۪ٹھ C یَس تام۔ وارٕ سمجھو، A پٮ۪ٹھ B یَس تام چھِ ٹوٹل 10، اَمہِ پَتہٕ آو یہِ واپس 4 کِلوٗمیٖٹر، اَتہِ بَچے 6 کِلوٗمیٖٹر۔ کلیئر؟ وۄنۍ کیٛاہ چھُ اَسہِ وٕچھُن؟ Magnitude of displacement. اگر بہٕ تۄہہِ وَنہٕ، ؤنِو سا ڈِسپلیسمنٹ کوٗتاہ چھُ اَتہِ تھَنَس؟ تُہۍ دٔپِو ڈِسپلیسمنٹ ہسا چھُ AB minus BC، یُس بہٕ اوٚتَن تام دِوان، AB minus BC، AB minus BC۔ AB کوٗتاہ چھُ؟ 10 minus BC, that is 4, which is 6۔ تہٕ یِہوٚے چھُ ییٚتٮ۪ن 6 کِلوٗمیٖٹر۔ یِم چھِ دۄنوَے نیران سیم۔ کلیئر؟ وۄنۍ اگر بہٕ تۄہہِ وَنہٕ، ؤنِو سا ڈِسٹنس کۭژاہ چھِ؟ What is the distance? Distance کۭژاہ آسہِ ییٚتٮ۪نَس؟ That is, أمۍ کۭژاہ ڈِسٹنس کٔر ٹرٛاوٕل؟ اَکھ کٔر أمۍ 10, that is AB plus BC۔ 10 plus 4، that is 10 plus 4, which is 14. دۄیو منٛز کُس چھُ بوٚڑ؟ 6 چھا بوٚڑ کِنہٕ 14 چھُ بوٚڑ؟ سِمپلی 14۔ تہٕ 14 کیٛاہ چھِ؟ یہِ چھِ ڈِسٹَنس۔ کِنہٕ یہِ چھِ ڈِسپلیسمنٹ؟ نہ، یہِ چھِنہٕ ڈِسپلیسمنٹ کینٛہہ، بلکہِ چھِ یہِ ڈِسٹَنس۔ میٖنٕز یہِ چھُ وَنان اورَے، magnitude of displacement is greater than distance. گوٚو، وۄنۍ ما چھُ میگنِچوٗڈ آف، میگنِچوٗڈ میٖنٕز گوٚو اَسہِ 6 کِلوٗمیٖٹر یا 14 کِلوٗمیٖٹر۔ وِدآوُٹ ڈایریکشن یۄس چیٖز آیہِ، تَتھ آو وَننہٕ میگنِچوٗڈ۔ گوٚو، یہِ چھا وۄنۍ صحیح کِنہٕ یہِ چھُ فالٕس؟ گوٚو، یہِ تہِ چھُ false. This is also false. Reason کیٛاہ چھُ اَتھ؟ ریٖزن چھُ یِہوٚے، یُس ہسا میگنِچوٗڈ آف ڈِسپلیسمنٹ چھُ، یہِ ہسا چھُ آسان، یا آسہِ یہِ برابر یا آسہِ کم، گریٹر آسہِ نہٕ یہِ کینٛہہ۔ گوٚو، magnitude of displacement is less or equal to distance. Less or equal to distance. یہِ چھُ آسان ہمیشہِ less or equal to distance. Clear? یہِ آسہِ نہٕ گریٹر دین ڈِسٹَنس زٕہٕنۍ تہِ۔ تُہۍ نِیِو کانٛہہ تہِ شیپ، کانٛہہ تہِ نِیِو تُہۍ۔ یُس مےٚ وُنۍ دِژ ایٚگزامپل اَمہِ برونٛٹھ، سُکیر فیٖلڈٕچ ایٚگزامپل دِژ مےٚ، تَتھ منٛز درٛاو اَسہِ AC کوٗتاہ؟ 10 انڈر روٗٹ 2۔ تہٕ اگر بہٕ ڈِسٹَنس وٕچھِ ہا، ڈِسٹَنس کۭژاہ ٲس؟ 20 میٖٹر۔ 20 چھا بوٚڑ کِنہٕ 10 انڈر روٗٹ 2 چھُ بوٚڑ؟ سِمپلی 20 چھُ بوٚڑ۔ گوٚو ڈِسٹَنسٕے چھِ آسان زیادٕ، ڈِسٹَنس چھِ زیادٕ، ڈِسپلیسمنٹ چھِ کم۔ ڈِسپلیسمنٹ کیٛازِ چھِ کم؟ کیٛازِ کہِ یہِ چھُ shortest distance between initial and final، ہُہ چھُ ٹوٹل لینگتھ۔ دۄنوٕنی چھِ یِہوٚے ڈِفرنس۔ گوٚو اَتھ منٛز کیٛاہ تھاوُن تۄہہِ یاد؟ زیادٕ چھُ آسان ڈِسٹَنسٕے، ڈِسپلیسمنٹ چھُ آسان، یا ہیٚکہِ یہِ ٲسِتھ برابر ڈِسٹَنسَس، یا ہیٚکہِ ٲسِتھ تَمہِ کھۄتہٕ کم۔ تہٕ برابر کَمہِ ساتہٕ آسہِ؟ ییٚمہِ ساتہٕ یہِ سٹریٹ پَکہِ، اَمہِ پَتہٕ رُکہِ، تَمہِ پَتہٕ یی نہٕ واپَس کینٛہہ، نہ پَکہِ دٔچھُن، نہ پَکہِ کھووُر، تَمہِ ساتہٕ آسہِ ڈِسٹَنس برابر ڈِسپلیسمنٹَس۔ بٹ اگر یہِ واپَس آو، اگر یہِ واپَس آو، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ گژھِ یہِ کم۔ کلیئر؟ اگر یہِ لیفٹ درٛاو، تیٚلہِ تہِ گژھِ کم، اگر یہِ رائٹ درٛاو، تیٚلہِ تہِ گژھِ کم۔ یہِ چھُ تھاوُن تۄہہِ ہمیشہِ یاد۔ کلیئر؟ تہٕ یِم ٲسۍ کینٛہہ کوسچنز ڈِسٹَنس تہٕ ڈِسپلیسمنٹس کلاس ناینتھ خٲطرٕ۔ تہٕ اکھ کوسچن تھاوٕ بہٕ ییٚتھنس، سُہ کٔرِو تُہۍ، that will be your homework. سۄ آسہِ تُہنٛز ہوم ؤرک۔ کلیئر؟ یا اگر کوسچن آسہِ کانٛہہ دِتھ بُکہِ پٮ۪ٹھ، تِم کوسچن چھِ کرٕنۍ۔ Calculate displacement and distance covered by object moving on circular track, moving on circular track from، وارٕ سمجھو، from، گۄڈٕ بناو بہٕ ڈایگرام۔ This is point A, this is point B, this is point C, and this is point D. مےٚ دِتۍ اَتھ ژور point A, B, C, D. From A to A means first کیٛاہ چھُ یہِ؟ A پٮ۪ٹھ کوٚر أمۍ سٹارٹ، یہِ ووت بیٚیہِ واپس A یَس پٮ۪ٹھ۔ گوٚو یہِ چھُ فرسٹ پارٹ، اَتھ منٛز چھُ تۄہہِ ڈِسٹَنس تہِ وَنُن، ڈِسپلیسمنٹ تہِ وَنُن۔ تہٕ یَتھ منٛز چھُ بیٛاکھ اَکھ چیٖز دِتھ، یُس یَتھ ریڈیَس چھُ، سُہ ہسا چھُ 2 میٖٹر۔ 2 میٖٹر کھۄتہٕ کرو یہِ ایٖزی، أسۍ بناوو یہِ 7 میٖٹر۔ کوٗتاہ بنوو مےٚ یہِ؟ 7 میٖٹر۔ یہِ چھُ اَتھ ریڈیَس۔ کلیئر؟ 7 میٖٹر چھُ اَتھ ریڈیَس۔ ییٚمہِ ساتہٕ یہِ A پٮ۪ٹھ A یَس تام گژھِ، اَسہِ کیٛاہ چھُ کیلکولیٹ کَرُن؟ اَسہِ چھُ کَرُن ڈِسٹَنس تہِ کیلکولیٹ تہٕ اَسہِ چھُ کَرٕنۍ ڈِسپلیسمنٹ تہِ کیلکولیٹ۔ دۄنوَے چیٖز چھِ اَسہِ کیلکولیٹ کَرٕنۍ۔ یِتھَے کٔنۍ second, from A to B۔ ییٚمہِ ساتہٕ A پٮ۪ٹھ درٛاو، یہِ واتہِ C یَس نِش۔ چلو، B تہِ نِمو أسۍ۔ A پٮ۪ٹھ درٛاو، یہِ ووت B یَس نِش۔ اَتھ منٛز چھِ اَسہِ ڈِسٹَنس تہِ تہٕ ڈِسپلیسمنٹ تہِ۔ Third, from A to C۔ ییٚمہِ ساتہٕ A یَس نِش درٛاو، یہِ ووت C یَس نِش، اَمہِ ساتہٕ تہِ چھِ اَسہِ ڈِسٹَنس تہِ تہٕ ڈِسپلیسمنٹ تہِ کَور کَرُن۔ And fourth, from A to D۔ ییٚمہِ ساتہٕ یہِ A یَس نِش درٛاو، یہِ ووت D یَس نِش، اَمہِ ساتہٕ تہِ چھِ اَسہِ ڈِسٹَنس پلس ڈِسپلیسمنٹ دۄنوَے چیٖز کیلکولیٹ کَرٕنۍ۔ کلیئر؟ تہٕ یاد تھاوُن، ڈِسپلیسمنٹ چھِ شارٹیسٹ ڈِسٹَنس، میٖنٕز تۄہہِ چھِ ییٚتٮ۪ن اکھ لاین، سٹریٹ لاین ترٛاوٕنۍ، تَمہِ پَتہٕ چھُ وَنُن تَتھ لاینہِ ہٕنٛز لینگتھ کیٛاہ آسہِ، یعنی کہِ کارڈ اگر تۄہہِ پوٚرمُت آسہِ، لینگتھ آف کارڈ چھِ تۄہہِ کیلکولیٹ کَرٕنۍ۔ یہِ گژھِ تۄہہِ مُشکِلٕے لینگتھ آف کارڈ کیلکُلیٹ کَرٕنۍ۔ أسۍ کَرو اَکھ چیٖز، أسۍ نِمو 8، أسۍ کَرو اَتھ منٛز زٕے پارٹ۔ اَکھ پارٹ، کلاس ناینتھَس خٲطرٕ گژھِ مُشکِلٕے لینگتھ آف کارڈ کیلکُلیٹ کَرٕنۍ۔ أسۍ کَرو اَتھ منٛز زٕ part, 8A and 8C۔ Clear? 8A and 8C۔ Simple چھُ تۄہہِ ڈِسٹَنٕس پٕلس ڈِسپلیسمنٹ کیلکُلیٹ کَرٕنۍ۔ یہِ چھُ یہِ کوسچن کَرُن، یہِ چھُ ہوم ؤرک تۄہہِ خٲطرٕ۔ واریاہ سہل کوسچن چھُ یہِ۔ تہٕ نیکسٹ لیکچرس منٛز وٕچھو أسۍ باقٕے یُس اَسہِ موشن مُتعلِق پَرُن چھُ۔